السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خداوند کریم تھٲوِن اسہِ سارنٕے با صحت و با سلامت۔ اسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ ییٚمہِ مجلسہِ ہٕنٛدۍ تمام برکات تہٕ حسنات ٲسِن اسہِ سارنٕے نصیب۔ یتھ مجلس چھِ اکھ پنٕنۍ خصوٗصیت اکھ، سۄ گٔے یہِ کہِ گۄڈٕنیتھ چھےٚ یہِ تٔمِس مرد بزرگوار، تٔمِس مرد مُجٲہِد سٕنٛدِس یادس منٛز، ییٚمۍ دیٖنہٕ چہِ وتہِ تہٕ مذہب چہِ وتہِ، بلکہِ خۄدا تہٕ خۄداے سٕنٛدِ رسوٗل تہٕ اہلِ بیتن ہٕنٛزِ وتہِ ظُلمس خلاف پنُن رتھ، پنُن خوٗن پیش کوٚر۔ تہٕ اسہِ چھُ یہِ فخر گژھان محسوٗس کہِ أسۍ چھِ تٔمۍ سٕنٛدِس یادس منٛز مجلس بناوان۔ دوٚیِم خصوٗصیت چھِ اَسہِ مجلس، ییٚتہِ چھِ دۄشوٕنۍ فقہن ہٕنٛدۍ اسہِ پنٕنۍ ٹٲٹھۍ موجوٗد، ہم فقہ امامیہ اہل تشیع تہٕ ہم فقہ اہل تسنن۔ یِم چھِ زٕ طرے اعزاز یتھ مجلس، یتھ دوٗر افتاد علاقس منٛز۔ تہٕ تۄہہِ سارنٕے ہُنٛد شُکریہ، یِمو یِمو ییٚتنَس تشریٖف اوٚن دوٗرمیو دوٗرمیو علاقو پٮ۪ٹھ۔ تہٕ ییٚتٮ۪ن چھِ اَسہِ تنظیٖم المدارس، یُس اَسہِ اکھ مدرسہ چلان چھُ مولانا اشرف غوری صٲبُن، ییٚمۍ سُنٛد تۄہہِ اوترٕ آسیو لیکچر بوٗزمُت تہِ فیس بُکس پٮ۪ٹھ۔ تہٕ تِہُنٛد مدرسہٕ تہِ چھُ ییٚتی گورس منٛز، تِہُنٛدۍ نُمایندٕ تہِ چھِ ییٚتٮ۪ن موجوٗد۔ یِمن چھُ رسیٖد تہِ سۭتۍ، اگر کٲنٛسہِ حُب آسہِ مالی معاونت کرِ یِمن انشاءاللہ۔ تتہِ تہِ چھُ مذہبِ حقہ تہٕ محبت اہلِ بیت اطہارٕچ تعلیٖم یِوان دِنہٕ انشاءاللہ۔ یۄس مےٚ آیت پٔر، خۄداے تعالیٰ فرماوان، "ولا ترکنوا الی الذین ظلموا"، ظٲلمس برونٛہہ کنہِ مہٕ جُکِو، پنُن ڈوٚکھ مہٕ دِیِو ظٲلمس سۭتۍ، ڈوٚکھ مہٕ دِیِو۔ ظٲلمس سۭتۍ ڈوٚکھ دیُن چھُنہٕ مومنس شوٗبان کینٛہہ۔ نہ۔ "ولا ترکنوا الی الذین ظلموا"۔ اگر تۄہہِ وۄنۍ یہِ کٔرِو یہِ کٲم، "فتمسکم النار"، نار چھُ پگاہ تۄہہِ کھیوٚن، نارُک مزٕ چھُ پگاہ وٕچھُن۔ نہ مہٕ دِیِو ڈوٚکھ ظٲلمس، وَلہٕ مےٚ یہِ بچایہِ ظٲلِم، بہٕ تھاوٕ أمۍ سٕنٛدِ اَڈٕ پننِس مُلکس منٛز، أمِس دِمہٕ ساتھ، پگاہ بچایم کُنہِ دۄہ۔ یہِ چھُنہٕ مومِن سٕنٛز پہچان چھَنہٕ یہِ کینٛہہ، مُسلمان سٕنٛز پہچان چھَنہٕ یہِ کینٛہہ۔ یہِ چھُ قرآنُک پیغام ژےٚ تہٕ مےٚ۔ ییٚمِس مردِ بُزرگوار سٕنٛدِس أسۍ یادس منٛز بِہِتھ چھِنہ ییٚتہِ نَسَن، مےٚ ؤنِو، یہِ مرد، یہِ مومِن، یہِ فقیٖہ، یہِ مُجاہِد، جُکیووا زانٛہہ؟ بِکیووا زانٛہہ؟ پتھ ہٹیووا زانٛہہ؟ لفظ بدلو نا زانٛہہ؟ ہمیشہِ روٗد أکِس قولس پٮ۪ٹھ۔ یتھ مِشنس پٮ۪ٹھ أمۍ پوٗرٕ زندگی گُزٲر نا، ظُلمس خلاف روٗد اِستاد، تٔتھۍ پٮ۪ٹھ آیس موت، لوٚبُن شہادت تہِ۔ شہیٖد گوٚو یہِ أتھۍ وتہِ پٮ۪ٹھٕے۔ گویا قرآنُک پیغامٕے اوس یِہوٚے، "ولا ترکنوا الی الذین ظلموا"۔ ظٲلمس مہٕ دِ ڈوٚکھ پنُن، ظٲلِم چھُنہٕ ڈوٚکھ دِنس لایقٕے۔ ظٲلمس مہٕ کر سپورٹ۔ فقہ امامیہ اسہِ محبانِ شیعانِ امیر المومنین علیہ السلام چھِ، اسہِ چھُ توے عادت، أسۍ چھِ پرٛٮ۪تھ ؤریہِ اکھ ظُلمہ اکھ پھِران، پتہٕ پوٗرٕ ؤری کِس ؤریس تٔتھۍ ظُلمس خلاف اِستادٕ روزان۔ چھا صحیح کتھ؟ ییٚتٮ۪ن چھُ پٔرمٕتۍ لیکھمٕتۍ افراد، خصوٗصاً سٲنۍ اُستاد جناب حجت الاسلام والمسلمین مولانا امجد صٲب تہِ، یِمن تہِ بے ادبی یہِ ونُن کہِ اسہِ چھُ عادتھٕے ظُلمس خلاف احتجاج۔ أسۍ چھِ زامتی امے خٲطرٕ۔ سانیو ماجو چھُ اسہِ شیٖر دیُتمُت کربلا بوزناوان بوزناوان۔ یِمن شیٖر۔ اسہِ چھُ چوٚمُت دۄد یِتھے پٲٹھۍ۔ سانہِ ماجہِ چھِ اسہِ امام بارگاہن منٛز ٲسمٕتۍ سۭتۍ نِوان، مرثیہ بوزان بوزان تہٕ کربلا بوزان بوزان اسہِ دۄد چوٚمُت۔ سُہ چھُ سٲنِس رگو پیس منٛز کربلا دوران، دورٕ دورٕ کران۔ توے اگر دُنیا جُکہِ ظٲلمس برونٛہہ کنہِ، أسۍ ہٮ۪کو نہٕ جُکِتھ۔ أسۍ مرو، أسۍ دِمو رتھ، جُکو نہٕ کینٛہہ۔ قرآنُک پیغام تہِ چھُ یہِ، "ولا ترکنوا الی الذین ظلموا فتمسکم النار۔" کیازِ چھُنہٕ ظٲلمس سۭتۍ تقیہِ ترٛاوُن؟ تقیہِ گوٚو ڈوٚکھ دیُن ظٲلمس سۭتۍ، ڈوٚکھ۔ پتہٕ پنُن تقیہِ گاہ بناوُن ظُلم، ظٲلم۔ کیازِ قرآنِ مجیدن ہوو اسہِ کہِ کُفرٕچ حکوٗمت چھا مُمکِن دۄہ دۄہ نیرنس، مگر ظُلمٕچ حکوٗمت چھُنہٕ مُمکِن دۄہ دۄہ نیرنس کینٛہہ۔ ظُلم چھُ 4 دۄہ أمِس ظٲلِم سٕنٛدِ۔ نمروٗد روٗدا؟ فرعون روٗدا؟ ہامان روٗدا؟ قارون روٗدا؟ قومِ عاد روٗدا؟ قومِ ثمود روٗدا؟ ادٕ کتہِ روزن وُنکِکۍ ظٲلِم، یِم طاقتور پننِس پانس سپر پاور ونان چھِ، یِم روزنا؟ بوز خۄداے سُنٛد پیغام۔ سورہ فجرس منٛز سپُد ارشاد، الم تر کیف فعل ربک بعاد۔ اے انسانا، تۄہہِ چھو نا پَیی، تۄہہِ وٕچھو نا قومِ عادس سۭتۍ کیٛاہ گوٚو؟ تۄہہِ بوٗزوٕ نا قومِ عادس سۭتۍ کیٛاہ؟ قومِ عاد کُس اوس؟ سُہ اوس اکھ قوما اکھ۔ یمنس تہٕ عمنس درمیان اوس سُہ اکھ آباد قوم اکھ۔ ارم ذات العماد التی لم یخلق مثلها فی البلاد۔ یِمن ہیوٗ اوسُے نہٕ کانٛہہ۔ یِمن اوس طاقت، یِمن اوس زبردست طاقت۔ یِم ٲسۍ پرٛٮ۪تھ کٲنٛسہِ پانس برونٛہہ کَنہِ جُکاوان۔ قومِ عاد۔ خۄداوندِ کریم فرماوان، یِم تہِ روٗدۍ نہٕ۔ مےٚ سوٗز یِمن کُن پیغمبر اکھ، حضرت ہود علیہ الصلوۃ والسلام۔ تٔمۍ ووٚننکھ پیغام، یِمو مون نہٕ کینٛہہ۔ ییٚلہِ یِمو حضرت ہود سُنٛد انکار کوٚر، خۄداوندِ کریم فرمان، یِمن کوٚر مےٚ عذاب، 7 دۄہن پیٚیہِ یِمن بٲرِش۔ مےٚ ژھُن یہِ قوم ڈسٹرٛاے کٔرِتھ، مےٚ ژھُن یہِ قوم نیست و نابوٗد کٔرِتھ۔ پتہٕ اوس بیٛاکھ قوما اکھ، تِمن ٲس بیٛاکھ خصلت۔ یِہٕنٛز خصلت، یِہٕنٛز خصوٗصیت ٲس، یِم ٲسۍ طاقتور، یِم ٲسۍ تھٔدۍ، یِم ٲسۍ جسیٖم، یِمن ٲسۍ نرِ دراز، یِمن ٲسۍ طاقت اوسُکھ زبردست۔ یہِ برونٛہہ کُس امریکہس چھُ۔ پتہٕ اوس بیٛاکھ قوما اکھ، وثمود الذین جابوا الصخر بالواد۔ بیٚیہِ اوس ثمود، قومِ ثمود، تِم ٲسۍ جزیرۃ العربس منٛز۔ تِمن ٲس ٹیکنالوجی زبردست۔ قومِ عادس کیٛاہ اوس؟ طاقت۔ قومِ ثمودس کیٛاہ اوس؟ ٹیکنالوجی۔ جابوا الصخر بالواد۔ یِم ٲسۍ کنہِ ہٕنٛدٮ۪ن پہاڑن پننہِ ژھِنہِ سۭتۍ کھنان، خبر کیٛاہ کیمِکل ٲسۍ تِمن دۄہن بناوان، آز برونٛہہ 3000، 4000 ؤری۔ کنہِ پہاڑس منٛز ٲسۍ پنٕنۍ گرٕ بناوان، تٔتی ٲسۍ روزان تہِ۔ خۄدا فرماوان، یِم تہِ روٗدۍ نہٕ، یِہُنٛد دبدبہٕ روٗد نہٕ، یِہٕنٛز ٹیکنالوجی روٗز نہٕ، ادٕ کتہِ روزن أزِکۍ ظٲلِم؟ پتہٕ ترٛیٚیِم قوم، وفرعون ذی الاوتاد۔ اوتاد چھُ وتِد منٛز درٛامُت، وتِد گوٚو کیُل، اوتاد گٔے کِلۍ۔ سُہ فرعونا ییٚمۍ حکوٗمتٕکۍ کِلۍ ٲسۍ ٹھٔسمٕتۍ زٔمیٖنَس منٛز، دوٚر اوس، تٔمۍ ٲسۍ پنٕنۍ شہر سجٲومٕتۍ۔ چھا صحیح کتھ؟ خۄداے فرماوان، أمۍ کوٚر سٮ۪ٹھاہ فساد پننٮ۪ن شہرن منٛز۔ پتہٕ کیٛاہ کوٚر مےٚ؟ سوطِ عذاب، مےٚ سوٗز پنُن عذاب یِمن ترٛشوٕنۍ قومن۔ گوٚو قوم ترٛےٚ، خصوٗصیات ترٛےٚ۔ قوم کٔژ؟ خصوٗصیات کٔژ؟ کہِ ترٛےٚ۔ قومِ عادس سوٗزُن حضرت ہود، قومِ ثمودس سوٗزُن حضرت صالح، تہٕ قومِ فرعونس سوٗزُن حضرت موسیٰ علیہ۔ ترٛےٚ قوم، ترٛےٚ خصوٗصیت۔ قومِ عادس ٲس خصوٗصیت طاقت اوسُکھ۔ قومِ ثمودس ٲس خصوٗصیت ٹیکنالوجی ٲسٕکھ۔ قومِ فرعونس ٲس خصوٗصیت ٹیکنالوجی تہِ ٲسٕکھ، مگر سجاوٹ ٲسٕکھ زیادٕ۔ یِم شہرن سجاوان، یِتھ پٲٹھۍ دُبے چھُ وٕنکیٚس، ریاض چھُ وٕنکیٚس، عربن ہٕنٛدۍ تِم بٔڑۍ بٔڑۍ شہر چھِ وٕنکیٚس۔ اَسہِ چھِ یَتھ زمانس منٛز 2026 منٛز یِم ترٛشوَے قوم برونٛہہ کنہِ۔ قومِ عاد تہِ چھُ اَسہِ برونٛہہ کنہِ، قومِ ثمود تہِ چھُ برونٛہہ کنہِ، قومِ فرعون تہِ چھُ برونٛہہ کنہِ۔ قومِ عاد چھو پاے، یِمن طاقت چھُ، تِم گٔے سپر پاور پننِس پانس ونن وٲلۍ امریکہ۔ قومِ ثمود ٹیکنالوجی وٲلۍ، ہاں، اسرائیل۔ قومِ فرعون سجاوٹ وٲلۍ، اچھا، سجاوٹھٕے یٲژ، أنٛدرٕ نہٕ کِہیٖنۍ، تِم گٔے عرب، عربٕکۍ خٲیِن حُکمران، عربٕکۍ خٲیِن حُکمران۔ فصب علیہم ربک سوط عذاب۔ خدا فرماوان، مےٚ سوٗز یِمن عذاب، یِمن قومن یِم فساد تہٕ فتنہٕ تہٕ ظُلم آسن کران، یِمن پٮ۪ٹھ تہِ کیٛاہ واتہِ؟ میون عذاب۔ گوٚو، ظُلمس چھنہٕ یہِ ہسا یہِ پایدٲری کینٛہہ۔ ظٲلمس چھنہٕ پایدٲری۔ دۄہ دَہ کڑِ ظٲلم بیٚیہِ تہِ کوٗتاہ، پتہٕ چھُنہٕ دبدب روزان ظٲلمہٕ سُنٛد۔ اکہِ وقتہٕ چھُ پٮ۪وان ظٲلمس سرنگوٗن گژھُن۔ اکہِ وقتہٕ چھُ پٮ۪وان ظٲلمس جُکُن۔ اکہِ وقتہٕ چھُ ظٲلم ملیامیٹ گژھان۔ فرماوان رسالت مآب، نبی اعظم، سرور کائنات حضرت محمد مصطفیٰ۔ نبی نازنین، سٲنۍ جان فدا رسول کریم سٕنٛدٮ۪ن قدمن۔ رسول کریم فرماوان، ییٚلہِ بہٕ معراجس کھوٚتُس، خۄدایَن ہٲوۍ مےٚ جنتٕکۍ دروازٕ تہِ، جہنم تہِ ہوونم دوٗرِ۔ مگر مےٚ وُچھ جنتس ستھ دروازٕ۔ وعلی الباب الخامس، تہٕ پوٗنٛژمِس دروازس وُچھم ترٛےٚ کتھٕ لیکھِتھ، بلکہِ ژور کتھٕ۔ یٹھیو حرفو آسہٕ ترٛےٚ کتھٕ لیکھِتھ۔ کیٛاہ کیٛاہ اوس پوٗنٛژمِس دروازس لیکھِتھ؟ نبی کریم سرور کائنات صلی اللہ تعالیٰ علیہ وآلہ وسلم فرماوان، گۄڈٕنِچ کتھ ٲس جنتہٕ کِس پوٗنٛژمِس دروازس لیکھِتھ، من اراد ان لا یظلم فلا یظلم۔ یُس یژھان آسہِ کہِ مےٚ پٮ۪ٹھ گژھِ نہٕ دُنیاہس منٛز ظُلم گژھُن، تٔمِس پزِ نہٕ بیٚکِس پٮ۪ٹھ ظُلم کرُن کینٛہہ۔ یُس یژھان آسہِ مےٚ پٮ۪ٹھ گژھِ نہٕ ظُلم گژھنُے، تٔمِس پزِ نہٕ بیٚکِس پٮ۪ٹھ ظُلم کرُن، کیٛازِ ظُلم چھُ قرض روزان۔ ژےٚ کوٚرُتھ، ژےٚ یی واپس امیُک ٹِچھر برونٛہہ کُن۔ ژےٚ چھُ وُچھُن۔ گوٚو گۄڈٕنیُک ظُلم۔ دوٚیِم، من اراد ان لا یشتم فلا یشتم۔ یُس یژھان آسہِ مےٚ گٔژھ نہٕ لیکھ وسٕنۍ کینٛہہ، تٔمِس پزِ نہٕ بیٚکِس لیکھ ژارٕنۍ۔ یہِ لیکھ تہِ چھےٚ قرضٕے۔ ژےٚ ژٲر، ژےٚ کٔڈٕتھ، ژےٚ یی اَکہِ وِزِ واپس کڑنہٕ۔ ترٛیٚیِم، من اراد ان لا یذلل فلا یضلل۔ یُس یژھان آسہِ بہٕ گژھٕ نہٕ ذلیل گژھُن دُنیاہس منٛز کینٛہہ، تٔمِس پزِ نہٕ بیٛاکھ ذلیل کرُن کینٛہہ۔ تٔمِس پزِ بیٚکہِ سٕنٛدِ عزتُک احترام تھاوُن۔ تہٕ ژوٗرِم تہٕ ٲخری کتھ ٲس جنتہٕ کِس پوٗنٛژمِس دروازس لیکھِتھ، من اراد ان یتمسک بالعروۃ الوثقی، یُس یژھان آسہِ بہٕ گوٚژھُس خۄداے سٕنٛز مضبوٗط رز رٹُن، تٔمِس پزن ترٛےٚ کلمہٕ پننِس زیوِ پٮ۪ٹھ جٲری کرٕنۍ۔ کیٛاہ کیٛاہ؟ فقل لا الہ محمد علی۔ تٔمی رٔٹ خۄداے سٕنٛز مضبوٗط رز۔ گوٚو ظُلم تہِ چھُ قرضٕے، لیکھ تہِ چھِ قرضٕے، ذلت تہِ چھِ قرضٕے۔ ژےٚ کوٚرُتھ ظُلم، ژےٚ یی واپس ظُلم کرنہٕ۔ توے فرماوان، آسمانہِ امامتُک شیٚیِم آفتاب، نبی نازنین سُنٛد شیٚیِم جانشین تہٕ اسلامُک شیٚیِم وٲرث، شیٚیِم امام، حضرت امام جعفر صادق۔ صادق آل محمد۔ امام صادق علیہ الصلوۃ والسلام فرماوان، دپان، اتقوا الظلم، ظلمس کھوژِو۔ اتقوا الظلم، ظلمس کھوژِو۔ فانہ ظلمات یوم القیامہ، یِہوٚے ظلم بنہِ قیامتُک ظلمات۔ ظلمات چھو پاے؟ ظلمات گٔے انہِ گٹہٕ۔ یعنی آز کوٚرُتھ ژےٚ ظُلم، پگاہ آسہِ قیامت دۄہ چانہِ خٲطرٕ انہِ گٹہٕ۔ اتھ کھوژِ۔ توے چھُنہ سورہ طٰہس منٛز تہِ پتہٕ ییٚلہِ لُکھ تِم تھوٚد وۄتھان، پتہٕ دپان، أسۍ کیازِ ؤتھۍ اعمیٰ؟ أسۍ ہے ٲسۍ بصیٖر۔ ہاں؟ کنت بصیرا، أسۍ ٲسۍ وٕچھان، اَسہِ ہے گاش اوس دُنیاہَس منٛز، ییٚتہِ کیازِ نہٕ اَسہِ گاش؟ خۄداے وَنٮ۪کھ، یاد کٔرِو سُہ ظُلم تُہُنٛد، یاد کٔرِو سُہ ظُلم۔ ظُلم چھُ لۄکٹہِ کھۄتہٕ لۄکُٹ تہِ ٲسۍتن، بڑِ کھۄتہٕ بوٚڑ ٲسۍتن۔ نیتن یاہو ٹرمپ چھِ کران بٔڑِس پیمانس پٮ۪ٹھ ظُلم۔ أسۍ تہِ چھِ پننہِ پننہِ جایہِ نیتن یاہو بنیمٕتۍ۔ سُہ چھُ مُلکس پٮ۪ٹھ ظُلم کران، أسۍ چھِ کُنہِ ساتہٕ پننِس گرس پٮ۪ٹھ ظُلم کران۔ خبر اسہِ ما کُنہِ جایہِ محلس منٛز کانٛہہ ٹرمپ، اسہِ ما گامن منٛز نیتن یاہو، اسہِ ما گرن منٛز نیتن یاہو۔ بقولِ شہید ڈاکٹر علی شریعتی، پرٛٮ۪تھ کٲنٛسہِ انسانس چھُ أنٛدرۍ کِنۍ پھِرُن اکھ اکھ روزان ییٚتہِ نس۔ کٲنٛسہِ چھُ گوٚلمُت، کٲنٛسہِ چھُ وُنہِ أتی۔ ہُمِس پھِروٗنس مول موقعہٕ، تٔمۍ کوٚر ظُلم تھدِ۔ خبر سٲنۍ پھِروٗن چھِ وُنہِ نٮ۪بر نیران، ییٚلہِ اسہِ تہِ موقعہٕ یی، أسۍ تہِ کڑوکھ پنٕنۍ پھِروٗن نٮ۪بر۔ پتہٕ چھِ دپان، ہا، أسۍ لگو نہٕ اتھ۔ ژٕ ہا لگہٕ ہکھ، اگر ژےٚ موقعہٕ یی ہے دِنہٕ۔ ژےٚ نہ آے نہٕ مِصر وُنہِ فراہم کرنہٕ کِہیٖنۍ۔ گوٚو ظُلم چھُ ظُلم۔ توے فرماوان مولا الموحدین، قطب سالکین، یعصوب الدین، امیر المؤمنین علی ابن ابی طالب۔ امیر کائنات، اسد اللہ الغالب، غالب کل غالب، علی ابن ابی طالب علیہ السلام فرماوان، دپان، اگر مےٚ دۄن دُنیاہن ہٕنٛز اقالیم دِن، بادشاہت دِن، دپنم، یا علی، یہِ دُنیا گٔے ژےٚ۔ ہورُک دُنیا تہِ گٔے ژےٚ، یہِ بادشاہ تہِ گٔے ژےٚ، سٲرٕے اتھارٹی یِن حضرت امیر المومنینس علی علیہ السلامس۔ دوٚپُس، یا علی، ژٕے بنووُکھ اَسہِ بادشاہ، ہیٚرِ بۄن چھُکھ ژٕے بادشاہ، أکِس شرطس پٮ۪ٹھ۔ اکھ شرط، اکھ کٲم چھے کرٕنۍ، یہِ ژٕے لۄکٕٹ لۄکٕٹ کٲم۔ کیٛاہ؟ یۄس یہِ ریٚیہِ چھےٚ نا پکان، أمِس ریٚیہِ ہٕنٛدِ دہانہٕ منٛز ژھٕن وُشکہٕ دٮ۪ل نٮ۪بر کٔڑِتھ۔ بس یُتُے چھُے کرُن۔ ژےٚ دِموے أسۍ دۄن دُنیاہن ہٕنٛز بادشاہت، مُلکٕچ بادشاہت نہٕ کینٛہہ، املاکن مُلکن ہٕنٛز بادشاہت دِموے، ہاں، ملوٗکن ہٕنٛز بادشاہت دِموے، مگر ژےٚ چھے کرٕنۍ اَکٕے کٲم، یۄس یہِ پکان یہِ ریٚیہِ چھےٚ، أمِس ریٚیہِ ہٕنٛدِ دہانہٕ منٛز چھُ یہِ وُشکہٕ دٮ۪ل، یۄس سۄ غذا پکناوان چھِ، یا توٚملہٕ پھوٚل یا توٚملُک سُہ دٮ۪ل، یَتھ وُشکُک دٮ۪ل چھُ پکناوان پننِس ٲلِس منٛز، سُہ چھُ ژھُنُن نٮ۪بر کٔڑِتھ۔ علی فرماوان، علی المرتضیٰ فرماوان، بہٕ چھُنہٕ یہِ پیوٗنٛت ظُلم تہِ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ أسۍ ہا چھِ علی مرتضیٰ سٕنٛدِ مانن وٲلۍ، سانہِ دٔسۍ یِیا ظُلم؟ دُنیاہن کوٚر ظُلم علی سٕنٛدٮ۪ن مانن والٮ۪ن پٮ۪ٹھ، جُکے نہٕ زانٛہہ۔ دُنیاہن گٲلۍ یِم، یِم تہِ حُکمران آے، تِہنٛدِ دٔسۍ آے مارنہٕ تہٕ شہیٖد کرنہٕ علی علیہ السلام سٕنٛدۍ مانن وٲلۍ، مِٹے نہٕ یِم وُنہِ تہِ کِہیٖنۍ۔ وُنہِ چھُ نعرٕ بُلند، وُنہِ چھِ آواز بُلند۔ ہاں، تَوَے چھُ یِہوٚے رِشتہٕ۔ کَتہِ پٮ۪ٹھ آے أسۍ؟ ڈسٹرکٹ بارہمولہٕکۍ چھِ ییٚتہِ نَسَن، ڈسٹرکٹ سرینگرٕکۍ چھِ، ڈسٹرکٹ بڈگامِکۍ چھِ۔ یِم کیٛازِ وٲتۍ ساوُتھ کشمیٖر؟ ہے، ییٚتہِ کیٛاہ اوس؟ ییٚتہِ ٲس بوے حیدر کرار سٕنٛز۔ ییٚتہِ اوس بوے یِوان اَسہِ، ییٚتہِ اوس مُشُک یِوان امام حسینٕنۍ۔ ییٚتہِ اوس مُشُک یِوان امام حسینٕنۍ، تَوَے وٲتۍ۔ سانہِ دٔسۍ چھُنہٕ زٕہٕے آمُت ظُلم پوٗرٕ دُنیاہَس منٛز۔ آ، شیعانِ علی مٲرِکھ، ظُلم کوٚرُکھ یِمن پٮ۪ٹھ، مگر یِہِنٛدِ دٔسۍ آو نہٕ ظُلم دُنیاہَس منٛز کِہیٖنۍ۔ ظُلمٕچ ابتدا چھُنہٕ یِمو کٔرمٕژ کِہیٖنۍ، کیٛازِکہِ سون پیٖر، سون آگہٕ چھُ فرماوان کہِ اگر مےٚ وَنن، ژےٚ دِمو أسۍ دۄن دُنیاہن ہٕنٛز حکوٗمت، مگر أمِس ریٚیہِ ہٕنٛدِ دہان منٛز ژھٕن یہِ اکھ دٮ۪ل نٮ۪بر کٔڑِتھ، مےٚ چھُنہٕ یہِ تہِ منظوٗر۔ یہِ پیوٗنٛت ظُلم تہِ یی نہٕ علی سٕنٛدِ اَتھٕ کِہیٖنۍ۔ گوٚو، دُنیاہَس منٛز چھُنہٕ پایدٲری ظُلمَس تہٕ ظٲلمَس زٕہٕنۍ روٗزمٕژ۔ 10 دۄہ ظٲلمہٕ سٕنٛدۍ تہِ۔ 23 اکتوبر 2023 پٮ۪ٹھ یہِ کینٛژھا اسرائیلن غزہس منٛز تِمن بِچارٮ۪ن مظلوٗم لُکن سۭتۍ کوٚر وُنیُک تام، کٲنٛسہِ سا سوٗنٛچمُت 2027 منٛز بیٚیہِ دۄیہِ وٕہٕرۍ گژھِ اسرائیلس پانس سۭتۍ تی؟ یہِ اوسا کٲنٛسہِ سوٗنٛچمُت؟ ظُلمٕچ حکوٗمت چھنہٕ دران۔ دۄہ 10 نمروٗد سٕنٛدۍ تہِ، دۄہ 10 ٹرمپ سٕنٛدۍ تہِ، دۄہ 10 امریکہٕکۍ تہِ۔ نمروٗد روٗدا تہٕ ٹرمپ روزِ، فرعون روٗدا تہٕ نتن یاہو روزِ۔ ہاں؟ عربٕکۍ خٲیِن روزنا یِمو پننٮ۪ن گرن منٛز جاے دِژ تِمن یہوٗدن؟ قرآنُک پیغامے اوس، یہوٗد نصارا مہ بنٲیِو پنٕنۍ دوس، خبر مُسلمانو کیازِ بنٲے؟ یہِ چھُنا گِلہٕ؟ یہِ چھُنا گِلہٕ؟ گوٚو، ظُلمس چھنہٕ پایدٲری کِہیٖنۍ، ظُلم چھُنہٕ روزان کِہیٖنۍ۔ توے فرماوان سید الشہداء حضرت امام عالی مقام حضرت امام حسین علیہ الصلوۃ والسلام، اکھ صلوات۔ امام کائنات فرماوان، من افحش الظلم ظلم الکرام۔ ساروی کھۄتہٕ بوٚڑ ظُلم چھُ، تُہۍ کٔرِو تتھ قومس پٮ۪ٹھ ظُلم یُس نہٕ تۄہہِ واپس ہیٚکہِ ظُلم کٔرِتھ۔ یہِ چھُ بوٚڑ ظُلم۔ ظلم الکرام، یعنی کریٖم لُکھ آسن، مثلاً چھُ وتہِ پکان، چھُ کانٛہہ نفرا جان، عزت دار، بُزرگ، ییٚمِس سٹیٹس واریاہ تھوٚد چھُ، سوشل سٹیٹس، أمِس یی کانٛہہ، "اے رانٛڈٕ موہنِوا"، بس ژھٕنٮ۪س لیٚکھ ہا ژٲرِتھ۔ یہِ نفر تہِ ژارِہس لیٚکھ، مگر أمۍ سُنٛد سوشل سٹیٹس چھُنہٕ یہِ اجازت دِوان یہِ ژارِ أمِس لیٚکھ۔ أمۍ سُنٛد دِل چھُنہٕ اجازت دِوان یہِ کڑِ أمِس فحش۔ یہِ کرِ ہے أمِس واپس ظُلم، تھپیر لاین تہِ گوٚو نا ظُلمٕے۔ یہِ تہِ چھُنا ظُلم؟ ظُلم چھا تیُتُے یوتن؟ مےٚ لوے خامہ خواہ کٲنٛسہِ تھپیر۔ یہِ چھُ ظُلم اکھ۔ اتھ ظُلمس مُقابل یِمہٕ پگاہ رٹنہٕ قیامت کہِ دۄہ۔ معموٗلی تھپیر۔ معموٗلی کوٚر مےٚ کٲنٛسہِ ہُنٛد اوٚڑ گٲنٛٹہٕ ضایع نیٚبرٕ کنہِ۔ یہِ تہِ چھُ اکھ ظُلم اکھ۔ یہِ تہِ چھُ ظُلم اکھ۔ مگر افحش الظلم ظلم الکرام۔ من افحش الظلم ظلم الکرام۔ ساروی کھۄتہٕ خطرناک ظُلم چھُ ییٚلہِ أکِس کریٖمس یی ظُلم کرنہٕ۔ کریٖم ہیٚکہِ نہٕ ژےٚ واپس تی کٔرِتھ، سُہ ہیٚکہِ نہٕ ظُلمٕے کٔرِتھ ژےٚ۔ ییٚلہِ اسرائیلن گۄڈٕنِکۍ بارود تہٕ گۄڈٕنِکۍ میزائل لگٲے نہتے لوٗکن تہٕ عام سکوٗل کورٮ۪ن پٮ۪ٹھ، ایرانن ہیٚکیٛاہ واپس لگٲوِتھ؟ کیٛازِ یِم چھِنہ کریٖم، یِم ہٮ۪کن نہٕ واپس سُے ظُلم کٔرِتھ۔ یِہِنٛدۍ اَتھٕ چھِ بنٛد۔ یِمو کوٚر پِن پوینٹ ٹارگیٹ کتھ پٮ۪ٹھ؟ یِمو کوٚر پِن پوینٹ ٹارگیٹ فوجی تنصیباتن پٮ۪ٹھ۔ فوجی تنصیباتن۔ گوٚو، من افحش الظلم ظلم الکرام۔ ساروی کھۄتہٕ بوٚڑ ظُلم چھُ ییٚلہِ أسۍ کریٖمس ظُلم کرو۔ ییٚلہِ أکِس کریٖمس ظُلم کرو۔ گوٚو، ظُلم چھُ قرض۔ ییٚلہِ ژےٚ کوٚرُتھ، ژےٚ یی واپس اَکہِ دۄہ کرنہٕ، یہِ تھٲیزِ یاد۔ ظُلم چھُ یوٗ ٹٔرٕن کھٮ۪وان، لیکھ تہِ چھِ یوٗ ٹٔرٕن کھٮ۪وان۔ دَپان، اَکہِ دۄہ چھُ رسوٗلِ نازنیٖن، نبی الکریٖم صلی اللہ علیہ وآلہ وسلم بِہِتھ، صحابہٕ صٲب، مُسلمان تہِ چھِ اَتہِ واریاہ بِہِتھ۔ أتھۍ منٛز آو اکھ دوٗر دراز اکھ عرٲبیا اکھ، أمِس چھُ اوٗنٹ بِچٲرِس، لاگر اوٗنٹ۔ یہِ آو تہٕ ووت رسوٗلِ کایناتس برونٛہہ کُن، دوٚپنس، یا رسول اللہ، مےٚ اوس شوق بہٕ کرٕ ہا زیارت چٲنۍ۔ کٔرٕن زیارت، ووٚتھ درٛاو۔ یہِ چھُ لاگر اوٗنٹ، وۄنۍ اوٗنٹس ہیوٚت کھسُن، اوٗنٹن تُج ٹپھ ہِش، یہِ پیوٚو پتھر۔ مُسلمانن لوٚگ اسن کھنٛگار، ہا ہا، ژھُنُکھ ہا دٲرِتھ۔ کھوٚت بیٚیہِ یہِ منٛدچھو۔ یہِ اوس دوٗرِم بِچارٕ گٲمی اِنسانا، سیوٚد تہٕ سادٕ موہنیوٗا، یہِ منٛدچھو ییٚلہِ أمِس اسُن گوٚو اَتہِ، یہِ منٛدچھو۔ کھوٚت بیٚیہِ اَتھ اوٗنٹس، گوٚو ناکس پٮ۪ٹھ سوار، اوٗنٹن تُج بیٚیہِ ٹپھ، ژھُنُن بیٚیہِ دٲرِتھ۔ أمِس گوٚو پننہِ جایہِ نا، یِتھے منٛدچھو، أمۍ تُج چندٕ منٛز کٔڑٕن چھُرۍ، لگٲوٕن اوٗنٹس سۭتۍ، ژھُنس نہرٕ کٔرِتھ، أتی ژھُنُن مورِتھ۔ ؤتھۍ مُسلمان، ہاے ہاے ہاے، ژےٚ کیٛاہ کوٚرُتھ یہِ، ژےٚ کیٛازِ مورُتھ؟ رسوٗلِ کاینات ووٚتھ تھوٚد، دوٚپنکھ، خبردار مُسلمانو، یہِ مور نہٕ أمۍ یہِ اوٗنٹ کینٛہہ، یہِ مورون تۄہہِ۔ تۄہہِ کٔروٕ ذلت أمِس ذلالت عزت وولوس، أمۍ سُنٛد اوٗنٹُک خوٗن چھُس بہٕ تُہنٛدٮ۪ن دہن وٕچھان لٲرِتھ۔ گوٚو لیکھ، ذلت، ظُلم، ییٚلہِ تہِ چانہِ دٔسۍ یِم ترٛےٚ چیٖز یِن، ژےٚ چھی اَکہِ دۄہ یِمن ترٛٮ۪ن چیٖزن ہُنٛد واپس ٹیٚچھر وٕچھُن۔ ژےٚ چھی اَمیُک ٹیٚچھر وٕچھُن واپس۔ بہٕ وَنہٕ تۄہہِ مِثال اکھ، کِتھ پٲٹھۍ چھُ ظُلم واپس پھیران، کِتھ پٲٹھۍ چھُ ظُلم قرض روزان۔ مےٚ کوٚر ظُلم، یہِ روٗد مےٚ قرض، مےٚ چھُ واپس رَٹُن یہِ ظُلم۔ توے چھُنہ قرآنِ مجیدس منٛز آیت اکھ، إن ربك لبالمرصاد۔ خۄداے چھی مرصادس پٮ۪ٹھ پراران۔ مرصاد کیٛاہ گوٚو؟ مرصاد کیٛاہ گوٚو؟ گھاٹ، گھات، کمیٖن گاہ۔ مرصاد گٔے چُنگی۔ مرصاد گوٚو سٹاپ۔ چھُنہ سڑکہِ پٮ۪ٹھ سٹاپ لٲگِتھ آسان، اتھ چھِ ونان مرصاد۔ خۄداے کتھ سٹاپس پٮ۪ٹھ پراران ژےٚ تہٕ مےٚ؟ خۄداے کتھ کمیٖن گاہس پٮ۪ٹھ پراران ژےٚ تہٕ مےٚ؟ پرٛژھُکھ رسوٗلِ نازنیٖنس صلی اللہ تعالیٰ علیہ وآلہ وسلمس، رسوٗلِ کریٖمن فرموو، المرصاد قنطرة على الصراط لا يجوزها عبد بمظلمة۔ مرصاد آسہِ پگاہ پُلِ صراطس گۄڈے چُنگی اکھ۔ خۄداے ترٛاوِ نہٕ تٔمِس کٲنٛسے بندس، تٔمِس تِتھِس کٲنٛسے بندس ترٛاوِ نہٕ اپور پُلِ صراط کُن، ییٚمِس ذرا برابر دانس سُمتھ تہِ پننہِ زندگی منٛز ظُلم آسہِ کوٚرمُت۔ تٔمِس ترٛاوِ نہٕ خۄداے اپور کینٛہہ۔ توے ٲسۍ رسوٗلِ کریٖم بِہِتھ صلی اللہ تعالیٰ علیہ وآلہ وسلم، اتہِ چھِ صحابی تہِ أنٛدۍ أنٛدۍ بِہِتھ۔ رسوٗلِ کریٖمن فرمونکھ، صحابیو، مےٚ ؤنِو ساروی کھۄتہٕ مُفلِس تہٕ غریٖب کُس چھُ؟ اصلی غریٖب کُس چھُ؟ اصلی مُفلِس کُس چھُ؟ أکۍ تُل اَتھٕ تھوٚد، یا رسول اللہ، مےٚ باسان ییٚمِس نہٕ پنٕنۍ سوٲرۍ آسہِ، سُے چھُ غریٖب۔ دوٚپنس، نہ، بیٚہہ پتھر۔ ووٚتھ بیٛاکھ، یا رسول، مےٚ باسان ییٚمِس نہٕ مکان آسہِ روزُن لایق، سُے چھُ غریٖب۔ دوٚپنس، نہ، سُہ تہِ چھُ غریٖب، مگر اصلی غریٖب چھُنہٕ سُہ۔ یا رسول، تیٚلہِ ؤنِو تُہی، اصلی مُفلِس کُس چھُ؟ اصلی غریٖب کُس چھُ؟ رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم فرمونکھ، سُہ انسان چھُ اصلی مُفلِس، ییٚمۍ دُنیاہس منٛز نٮ۪ماز پرِ سٮ۪ٹھاہ، زکوٰۃ دِژٕن سٮ۪ٹھاہ، روزٕ، تمام خُمُس، قرآن، زیارت، حج کوٚرُن سٮ۪ٹھاہ، مگر لۄکٹٮ۪ن لۄکٹٮ۪ن ظُلمن اوس نہٕ خاص توجہ دِوان، أمۍ سٕنٛدِ اَتھٕ ٲسۍ ظُلم تہِ یِوان۔ نی ہے کتھا کُنہِ جایہِ کٔرِتھ، نی ہے کٲنٛسہِ ہٕنٛز غٲبتھا کٔرِتھ، نیرِ ہا پانس، تمہِ کتھِ سۭتۍ اوس بیٚکہِ سٕنٛدِس عزتس ٹاس لگان۔ صحیح کتھ۔ پانس اوس نیران سۄنہٕ گوٚبُر ہیوٗ۔ نٮ۪ماز پرن سٮ۪ٹھاہ، مگر بیٚکہِ سٕنٛدِ حقُک خیال تھووُن نہٕ کینٛہہ۔ أمۍ سٕنٛدِ اَتھٕ سۭتۍ تہِ اوس ظُلم یِوان، أمۍ سٕنٛدِ پکنہٕ سۭتۍ تہِ اوس ظُلم یِوان، أمۍ سٕنٛدِ کتھ کرنہٕ سۭتۍ تہِ اوس بیٚکِس ظُلم۔ کیازِ المسلم من سلم المسلمون بيده ولسانه۔ مُسلمان کُس گوٚو؟ ییٚمہِ سٕنٛدیو اَتھو کھۄرو زیٚیہِ بیٛاکھ مُسلمان آسہِ محفوٗظ، یہِ آسہِ نہ اَتھو سۭتۍ کٲنٛسہِ لایان، نہ آسہِ کتھو سۭتۍ لایان کٲنٛسہِ۔ رسول کریم فرمان، یہِ چھُ اصلی مُفلِس، أمۍ پرِ نٮ۪ماز سٮ۪ٹھاہ، روزٕ سٮ۪ٹھاہ، ییٚلہِ پگاہ پُلِ صراطس پٮ۪ٹھ واتہِ، أمِس رُکاون أتھۍ چُنگی نِش۔ خۄداے ونٮ۪س، رُک، مےٚ چھےٚ کٲم ژےٚ۔ یہِ ونٮ۪س، خۄدایا، کۄس کٲم چھے؟ نٮ۪ماز میانہِ چھے وٕچھنہِ، ژٕ وٕچھ مےٚ کۭژاہ نٮ۪ماز پرِ۔ خۄداے ونٮ۪س، نا، مےٚ نہ چھَنہٕ چانہِ نٮ۪ماز وٕچھنہِ کینٛہہ۔ خۄداے انہِ پانٛژن ٲٹھن نفرن بُلٲوِتھ، تَلہ یوٗرۍ ؤلِو، ییٚمِس ہا چھُ پننہِ جایہِ نہ فخرا، مےٚ چھِ پرِمژ نٮ۪مازٕ۔ تَلہ یوٗرۍ ؤلِو، روٗزِو اِستاد۔ پتہٕ وَنہِ خۄداے تعالیٰ أمِس مُسلمانَس، دَپٮ۪س، "ہیو، یِم زانہَکھا، یِم کَم چھِ؟" "بہٕ زانَکھ نہٕ۔" یاد کر، یہِ چھُ پھلٲنۍ دُکاندار۔ ییٚلہِ اَکہِ دۄہ گٔیوکھ سودا ہیٚنہِ، دوٚپتھس، "یہِ چیٖز کۭتِس چھی؟" دوٚپنَے، "8 دِرہَمَن۔" دوٚپتھس، "اَتھ دِژمَے نہٕ، توتہِ دِژمَے نہٕ۔" شےٚ دِژتھس، تُلتھس چیٖز، درٛاس۔ أمِس گوٚو 2 دِرہَمَن ہُنٛد ظُلُم چانہِ سۭتۍ۔ وَلہٕ، آز چھِ یہِ ہلم ہٮ۪تھ دِس۔ خۄداے، بہٕ کیٛاہ دِمَس آز؟ آز گٔے یِم نٮ۪ماز کَرنہِ تہِ نہٕ أمِس۔ اگر ژٕ دُنیاہسٕے منٛز یہِ رٲضۍ ٲسی کوٚرمُت، آز پیٚیہِ ہا نہٕ نٮ۪ماز أمِس دِنہِ۔ ہُہ زانہٕ ہا نا؟ خۄدایا، بہٕ زانن نہٕ۔ دوٚپمَس، یہِ زانہٕ ہَنٕے نہٕ ژٕ۔ ژےٚ چھِنہٕ زندگی منٛز وٕچھمُتُے۔ مگر ژٕ اوسُکھ نا بے واے ژھٕنان کَتھٕ کٔرِتھ۔ أکِس جایہِ گٔیوکھ ژھٕنِتھ کَتھا کٔرِتھ، تَمہِ کَتھِ سۭتۍ ووت أمۍ سٕنٛدِس عزتَس ٹاس۔ أمۍ سُنٛد حق کھوٚتُے بگردن، آز چھِ ہلم ہٮ۪تھ، وَلہٕ کَڑ أمۍ نٮ۪ماز وٮ۪ماز یوٗرۍ۔ یِتھَے پٲٹھۍ یِن تمام عملہٕ دِنہٕ تِمن لُکن، یِہنٛدِ دٔسۍ أمۍ سٕنٛدِ اَتھٕ لوٗکن ظُلُم اوس آمُت۔ اگر یہِ نٮ۪مٲزۍ تہِ آسہِ، اگر یہِ حجر الاسودس بوس تہِ آسہِ دِوان، اگر یہِ خانہ کعبس پردٕ آسہِ أنٛدۍ أنٛدۍ پکان تہِ، توتہِ اگر أمۍ سٕنٛدِ دٔسۍ، أمۍ سٕنٛدِ ژھۄپہِ سۭتۍ کٲنٛسہِ ظُلُم اوس گوٚمُت، تِمن غزہ کٮ۪ن مظلوٗمن ہٕنٛدٮ۪ن حلمن منٛز یِن عربہٕ کٮ۪ن بادشاہن تہٕ عربہٕ کٮ۪ن حُکمرانن ہٕنٛز تمام نٮ۪ماز دان تہِ کرنہٕ، تمام نٮ۪مازن تِمن ہٮ۪نہٕ، تِم یِن ترٛاونہٕ غزہ کٮ۪ن نہتے مظلوٗمن ہٕنٛدٮ۪ن حلمن کٮ۪تھ۔ چھا صحیح؟ کیٛازِ تِہنٛدِ ژھۄپہِ سۭتۍ گوٚو ہُمن ظُلُم، تِہنٛدِ ژھۄپہِ سۭتۍ گوٚو مُسلمانانہِ عالمس ظُلُم۔ کیٛازِ یِمن طاقت اوس کتھ کرنُک، تِمو کٔر نہٕ کتھ، تِمو کٔر ژھۄپہٕ۔ تِہنٛدِ ژھۄپہِ سۭتۍ گوٚو پوٗرٕ مُسلِم اُمت ختم۔ مُسلِم اُمتس آو ظُلُم کرنہٕ تِہنٛدِ ژھۄپہِ سۭتۍ۔ تِہنٛز ژھۄپہٕ پھرِ پگاہ تِمن پُلہِ صراطس پٮ۪ٹھ۔ پُلہِ صراطس پٮ۪ٹھ یِن تِہنٛز تمام عملہٕ ہٮ۪نہٕ، تِمن مظلوٗمن یِن حوالہٕ۔ وۄنۍ یُس ظُلمس مُقابل روٗد، سُہ مورُکھ، خوٗن ہورُکھ۔ دوٚپُکھ، نہ، گولہِ سۭتۍ مَرِ نہٕ یہِ۔ یہِ مَریو نہٕ گولہِ سۭتۍ کینٛہہ۔ تۄہہِ چھو پَے؟ 30 میٖزٲیِل لگٲیِکھ أمِس۔ اگر اَسہِ پہاڑ چھُنہ آسان گِراوُن کُنہِ جایہِ، کوہ چھُ آسان پتھر پاوُن، کوہ چھُ آسان پتھر پاوُن، تَتھ کوہَس تہِ چھِنہٕ 30 میٖزٲیِل یِوان لگاونہٕ۔ کوہَس تہِ چھِنہٕ 30 میٖزٲیِل یِوان لگاونہٕ۔ یہِ اوسا کوہ؟ آ، کوہ کھۄتہٕ بوٚڑ اوس یہِ۔ کوہ کھۄتہٕ بوٚڑ اوس یہِ۔ تَوَے آے أمِس 30 میٖزٲیِل لگاونہٕ۔ دوٚپُکھ، اَکہِ گولہِ سۭتۍ مَرِ نہٕ یہِ کینٛہہ۔ کیٛازِ؟ ولا ترکنوا الی الذین ظلموا فتمسکم النار۔ مہٕ دِیِو پنُن ڈوٚکھ ظٲلمس سۭتۍ۔ ہے نہ، یہِ ڈوٚکھ چھُنہٕ روزن وول۔ تَوَے چھُ ظٲلِم ییٚلہِ ظُلُم کران چھُنہ، سُہ چھُ پنُن، تٔمِس یِم مران چھِنہ، تِہُنٛد پنٕنۍ اموات چھُس چھُپاوان، چھُپاوان۔ ہا نہ، اَسہِ موٗدۍ نہٕ ییٖتۍ کینٛہہ، اَسہِ موٗدۍ ژورے نفر۔ مظلوٗم چھُنہٕ پنٕنۍ اموات چھُپاوان۔ أسۍ کیٛازِ نہٕ پنٕنۍ اموات چھُپاوان؟ أسۍ چھِنہٕ اَوٕ مۄکھٕ چھُپاوان، أسۍ چھِ بِدایی کران، بدرگاہ کران پننٮ۪ن امواتن بڑٕ جوش و خروش سان۔ اَسہِ موٗد فلٲنۍ تہِ أتھۍ وتہِ، اَسہِ موٗد بیٛاکھ تہِ أتھۍ وتہِ۔ کیٛاہ اَسہِ چھِنہ پَے؟ اَسہِ چھِ ہورٕ کِس عالمس پٮ۪ٹھ نظر۔ یِم ہا موٗدۍ ییٚتہِ بظٲہِر، مگر وۄنۍ ہا لبن یِم رِزق تتہِ خۄدایس نِش۔ یِم چھِ وۄنۍ زِندَے، کیٛازِ یِم چھِ شہیٖد۔ ہُہٕنٛدۍ چھِنہٕ شہیٖد گژھان، یِمن کُفارن ہٕنٛدۍ، یہوٗدن ہٕنٛدۍ مٔمٕتۍ چھِنہٕ شہیٖد گژھان۔ سٲنۍ مٔمٕتۍ کیٛاہ چھِ گژھان؟ شہیٖد۔ سٲنۍ چھِی نہٕ مۄردٕ۔ ولا تقولوا لمن یقتل فی سبیل اللہ امواتا۔ یِمن ؤنِو مٔیِتھ کینٛہہ، نہ، مٔیِتھ چھِنہٕ یِم کینٛہہ۔ بل احیاء، یِم چھِ زِندَے۔ تَوَے چھِنہ وَنان أسۍ، دجال ییٚلہِ پگاہ نیرِ، خروٗج کَرِ دجال۔ دجال چھُ اصلی عبرٲنۍ لفظ۔ اگر نہٕ مےٚ غلطی گژھِ، اُستاد چھُ ییٚتٮ۪ن تشریٖف فرما۔ اصلی چھُ یہِ دُجیٖل۔ دُج گوٚو دُشمن، ایٖل گوٚو خۄدا۔ دُجیٖل گوٚو دُشمنِ خۄدا۔ دُجیٖل کیٛاہ گوٚو؟ دُشمنِ خۄدا۔ ایٖل گوٚو خۄداے، جبرائیل، خۄداے سُنٛد مٔزوٗر۔ اسرائیل، خدا کا بندہ۔ اسرائیل چھُ اصلی لقب کٔمۍ سُنٛد؟ حضرت یعقوب علیہ السلام۔ پتہٕ تھوٚو یِمو غٲصِبو تہِ پننِس مُلکس اسرائیل ناو، سُہ سوال دیٖگر، مگر اصلی کٔمۍ سُنٛد لقب چھُ یہِ؟ أکِس پیغمبر سُنٛد، بنی اسرائیل۔ میکائیل، دُجیٖل، دُشمنِ خۄدا۔ دُج ژاو پتہٕ فارسیَس منٛز، اَتہِ بنیو دُش، دُش۔ دُشمن، من گوٚو میرا، میں۔ ما کیٛاہ گوٚو؟ ہم۔ تو گوٚو ژٕ، شما گوٚو تُہۍ، او گوٚو سُہ، آنہا گٔے تِم۔ چھا ٹھیٖک؟ دُشمن گوٚو میون دُشمن۔ اگر کانٛہہ کٲنٛسہِ لیٚکھ ژارِ، تَتھ وَنان فارسی پٲٹھۍ دُشنام۔ اگر کانٛہہ کٲم سخت آسہِ، تتھ ونان دُشوار، دُش، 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 یہِ اوس دُج، تتھ بنیو دُش، دُج ایٖل، یعنی دجال۔ اسہِ چھُ بوٗزمُت دجالس آسہِ اکٕے أچھ، یہِ چھا بوٗزمُت؟ آ، یہِ کٔمۍ چھُ ووٚنمُت؟ تٔمِس آسہِ نہٕ اکٕے أچھ، تٔمِس آسن برابر زٕ أچھ، مگر اکھ أچھ آسٮ۪س بنٛد۔ وۄنۍ کرو بہٕ تۄہہِ سوال، ؤنِو کۄس أچھ آسٮ۪س بنٛد تہٕ کۄس أچھ آسٮ۪س یَلَے؟ کھووُر آسہِ یَلَے، دٔچھِنۍ آسہِ بنٛد۔ دٔچھنی کیٛازِ چھےٚ بنٛد؟ بنٛد گٔژھ کھووُر آسٕنۍ۔ کھووُرِس دٔچھِنۍ چھا فرق تیٚلہِ کینٛہہ اَتٮ۪ن؟ نہ، خۄدایَن کوٚر کھووُر تہِ پٲدٕ، خۄدایَن کوٚر دٔچھُن تہِ پٲدٕ۔ فرق چھا کانٛہہ؟ فرقٕے چھےٚ، سِمبالِکلی چھَس فرق۔ وَأَصْحَابُ الْيَمِينِ مَا أَصْحَابُ، دٔچھِنۍ وٲلۍ آسن پگاہ جنتس منٛز، دٔچھِنۍ۔ وَأَصْحَابُ الْمَشْأَمَةِ مَا أَصْحَابُ الْمَشْأَمَةِ یا أَصْحَابُ الشِّمَالِ، کھووُرۍ وٲلۍ آسن پگاہ جہنمس منٛز۔ اچھا، 13مہِ سپارِ ہٕنٛز آیت چھےٚ، کینٛہہ رٹن پگاہ نامہ اعمال کمہِ اتھٕ؟ کینٛہہ رٹن، یِم دٔچھنہِ اتھٕ رٹن، تِہُنٛد نامہ اعمال آسہِ گوٚب، یِم کھووُرۍ، تِہُنٛد آسہِ لوٚت، یعنی ہُم چھِ جہنمی۔ یعنی دٔچھُن چھُ حق سِمبالِکلی، کھووُر کیٛاہ چھُ؟ بٲطِل سِمبالِکلی۔ اَسہِ چھُ، یہِ ہسا یہِ، اَژُن واش روٗم، بیت الخلا۔ مےٚ وَن، گۄڈٕ چھا دٔچھُن کھۄر ژانُن کِنہٕ کھووُر کھۄر؟ اَسہِ چھُ مسجدِ منٛز اَژُن، گۄڈٕ چھا دٔچھُن کھۄر ژانُن کِنہٕ کھووُر کھۄر؟ ہاں، اَتھٕ واس چھا دٔچھنہِ اَتھٕ یِوان کرنہٕ کِنہٕ کھوورِ اَتھٕ؟ یہِ کھووُر اَتھٕ چھُ واریاہَن چیٖزَن لَگان، یَتھ نہٕ دٔچھُن اَتھٕ لَگہِ کِہیٖنۍ۔ چھِ سیوٚدُے کَتھ۔ گوٚو، سِمبالِکلی چھُ دٔچھُن یعنی آخرت، یعنی حق۔ کھووُر سِمبالِکلی یعنی بٲطِل، یعنی دُنیاہٕے یوت۔ دجالس کیٛازِ چھےٚ دٔچھنی أچھ بنٛد؟ یعنی تٔمِس چھُ ٲخرتُک نظام چھُ ٹھپ، صرف چھُ دُنیا یَلہٕ۔ سُہ چھُ وٕچھان موٗدا کانٛہہ، ہاے نۄقصان گوٚو۔ مگر مومنس دۄشوے أچھ یَلہٕ، دَپان موٗدا اگر خۄداے سٕنٛدِ وَتہِ موٗد، تیٚلہِ چھُنہٕ نۄقصان، أمۍ سُنٛد خوٗن دی پگاہ رنٛگ۔ یِتھ پٲٹھۍ ییٚمۍ سٕنٛدِ خوٗنن رنٛگ دیُت۔ ییٚلہِ تہِ تکبیر! اللہ اکبر! اللہ اکبر! اللہ اکبر! مردہ باد! مردہ باد! مردہ باد! مردہ باد! نعرہ حیدری! حیدری! صلوات۔ جزاک اللہ، جزاک اللہ، جزاک اللہ، جزاک اللہ، جزاک اللہ، جزاک اللہ۔ دجال سُنٛد سسٹم چھُ، یعنی یہِ تہِ چھُ دُنیاہسٕے منٛز چھُ، بس ییٚتی چھُ، بس ییٚتی چھُ۔ ژٕ موٗدُکھ ییٚتہِ گٔے نۄقصان موٗدُکھ۔ مگر مومِنس چھِ دۄنوَے أچھ یَلہٕ۔ تٔمِس دَپان، نہ، ییٚتہِ درٛاے أسۍ، خوٗن دیُت، أسۍ چھِ تَتہِ وۄنۍ زِندٕ۔ وۄنۍ چھُنہٕ اَسہِ پَرواے۔ امام خامنہ ای سٕنٛدِ خوٗنن کیٛاہ کوٚر؟ ییٚتٮ۪ن بِہِتھ یِم اہلِ سُنت چھِ، یِم تہِ کرن اتھ اعتراف، اہلِ تشیع گٔے ٲسِتھٕے۔ وٕچھِو، بوٗزِو، ییٚمۍ سٕنٛدِ خوٗنن کیٛاہ کوٚر۔ أمۍ سٕنٛدِ خوٗنن دِتۍ کینٛہہ انقلاب پتھ کُن، کینٛہہ چیٖز دِتِن پتھ کُن۔ گۄڈٕنیُک چیٖز دیُت امام خامنہ ای سٕنٛدِ خوٗنن یہِ کہِ شیعس باسیو، یہِ سُنی نہ چھُنہٕ میون دُشمن، نہ۔ سُنیَس باسیو، شیعہ بِچور چھُنہٕ میون دُشمن، نہ، اَسہِ دۄشوٕنۍ چھُ اَکُے دُشمن۔ یہوٗد، نصارا، بیٚیہِ سُہ ظٲہری مُسلمان یُس یہوٗدٮ۪ن ہٕنٛدِ تعلیٖم پٮ۪ٹھ پکان چھُ۔ شیعس باسیو یہِ، نہ، سُنی اوس نہٕ میون دُشمن، ہرگز نہٕ، ہرگز نہٕ۔ سُنیَس تہِ باسیو، شیعہ کَتہِ چھُ میون دُشمن؟ بہٕ چھُسا زورٕ آمُت شیعس نِش دوٗر تھاونہٕ؟ مےٚ ووٚنُکھ نہ، اور ٲسۍزِ نہٕ گژھان، أمۍ سُنٛد ٲسۍزِ نہٕ بوزان۔ یُتھ أمۍ سٕنٛدِ خوٗنن آز نوٚو یلغارا اکھ۔ دوٚیِم چیٖز یُس امام خامنہ ای سُنٛد خوٗنن ہوو، سُہ اوس یہِ کہِ یتھ دُنیا کھۄژان اوس، ییٚمیُک دبدب، ییٚمہِ قومہِ عادُک، قومہِ ثموٗدُک دبدب دُنیاہس اوس، تِم گٔے رسوا۔ لُکن توٚر فِکرِ، ہے، یِم نا کِہیٖنۍ۔ ہے، یِم آ ژھٔری، یِم نا پوشان یِمن، یِمن 47 ؤری وٲتۍ مُشکِلاتن منٛز گیٖر، پابنٛدین منٛز گیٖر، یِم نا یِمن پوشان۔ ہتا بٔلۍ، کتھٕ ٲسۍ سٲنۍ یِم عرب حُکمران یِمنٕے بوٗٹن لٮ۪وان تہٕ مۄنہِ کران، ہے، یِمن کیٛاہ گوٚو؟ أمۍ سٕنٛدِ خوٗنن دِژ بیٛاکھ تحریٖک ہٲوِتھ۔ یِم مُسلمانن منٛز ظٲہری مُسلمان ٲسۍ، أمۍ سٕنٛدِ خوٗنن کٔڑۍ تِم الگ۔ ہووُن کہِ یِم حُکمران، یِم چھِ مُسلمان حُکمران، نہ چھِ یِم سُنی سٕنٛدۍ خٲر خواہ، نہ چھِ یِم شیعہ سٕنٛدۍ خٲر خواہ۔ یِم چھِ تِتی دُشمن اہلِ سُنتن ہٕنٛدۍ تہِ، تِتی دُشمن اہلِ شیعن ہٕنٛدۍ تہِ۔ مثال، راتھ اوس 8 شوال۔ 8 شوال دۄہ، 100 ؤری برونٛہہ چھُ اکھ کٲمہ اکھ گٔمٕژ۔ اکھ مقبرہ اکھ اوس سعودی عربیہس منٛز۔ 1950س منٛز، 21 اپریل کہِ دۄہ، 8 شوال کہِ دۄہ، سعودی حُکمران، عربٕکۍ حُکمران ؤتھۍ تھوٚد، تِمو ووے ڈوزر تتھ مقبرس۔ تتھ مقبرس منٛز کم ٲسۍ دفن؟ صحابی رسول صلی اللہ تعالیٰ، بٔڑۍ بٔڑۍ صحابی۔ مےٚ ؤنِو، دُشمنِ صحابہ کم چھِ وۄنۍ؟ کم چھِ؟ شیعہ چھا دُشمنِ صحابہ؟ تتہِ کم دفن؟ تتہِ چھِ ازواج رسول، بغیر حضرت خدیجہ سلام اللہ علیہا، بغیر حضرت میمونہ، باقی یِم تہِ زوجات امہات المومنین چھےٚ، تِم چھےٚ سارے دفن جنت البقیعس منٛز۔ مےٚ وَن، تِم چھا ازواج رسولن کران احترام، کِنہٕ أسۍ چھِ کران؟ مےٚ ؤنِو، جواب دِیِن دُنیا اَسہِ، جواب دِیِن دُنیا۔ مےٚ وَن، اَسہِ دیُتا پَنُن رہبر چھپہِ کِنہٕ بیٚیہِ کٲنٛسہِ دیُت؟ اَسہِ دیُتا حسن نصراللہ چھپہِ کِنہٕ بیٚیہِ کٲنٛسہِ دیُت؟ اَسہِ دیُتا قاسم سلیمانی چھپہِ کِنہٕ بیٚیہِ کٲنٛسہِ دیُت؟ اَسہِ ہا ووٚنٛد سورُے مُسلمانن۔ غزہس منٛز کم، تتہِ چھا شیعہ روزان؟ نہ۔ ہے ہماری درسگاہ کربلا، کربلا۔ ہے ہماری درسگاہ کربلا، کربلا۔ حق کا سیدھا راستہ کربلا، کربلا۔ قرآن وہ کتاب ہے جو درسِ انقلاب ہے۔ قرآن وہ کتاب ہے جو درسِ انقلاب ہے۔ ہے ہماری درسگاہ کربلا، کربلا۔ حق کا سیدھا راستہ کربلا، کربلا۔ شہادتوں کا راستہ کربلا، کربلا۔ اللہ اکبر۔ خامنہ ای رہبر۔ رہبر کے فرمان پہ جان بھی قربان ہے۔ سید کے اعلان پہ جان بھی قربان ہے۔ رہبر تیرے خون سے انقلاب آئے گا۔ رہبر تیرے خون سے انقلاب آئے گا۔ ہیہات منا ذلہ۔ ہیہات منا ذلہ۔ ہیہات منا ذلہ۔ ہیہات منا ذلہ۔ القدس تیری عظمت کی قسم۔ آزاد تجھے کروائیں گے۔ القدس تیری عظمت کی قسم۔ آزاد تجھے کروائیں گے۔ یہ رہبر معظم کا وعدہ ہے۔ آزاد تجھے کروائیں گے۔ لا شرقیہ ولا غربیہ۔ اسلامیہ، اسلامیہ۔ لا شرقیہ ولا غربیہ۔ اسلامیہ، اسلامیہ۔ پیغام ارض کربلا اجہاد فی سبیل اللہ۔ پیغام ارض کربلا اجہاد فی سبیل اللہ۔ برائے سلامت اسلامی جمہوریہ ایران و سلامت رہبر معظم اجمعاً بلند صلوات۔ ییٚلہِ نہٕ وۄنۍ وٕنکیٚس شیعہ تہٕ سُنی رلن، پتہٕ نہ میلہِ نہٕ یُتھ موقعہٕ کینٛہہ۔ أسۍ رلٲے امام خامنہ ای سٕنٛدِ خوٗنن۔ شیعہ تہٕ سُنی رلے آز اِکوٹے۔ دُنیاہن وُچھ، زمانن کوٚر نظارٕ، زمانن ترٲو نظر، دوٚپُن، نا، یِم نا ژھٮ۪نن نہٕ وۄنۍ کینٛہہ۔ یُتھ نا شیعو تِژھ کتھ نیریو دہانہٕ کُنہِ ساتہٕ، پتہٕ گژھن واپس تُہۍ بیٚیہِ جُدا۔ یُتھ نا اہلِ سنتو تِژھ کتھ کٔڑِو دہانہٕ، یِم پنٕنۍ بٲے ژھٕنِو بیٚیہِ جُدا کٔرِتھ۔ اسہِ منٛز تہِ چھِ نادان، یِمن منٛز تہِ چھِ نادان۔ أسۍ چھا سٲری معصوٗم؟ اسہِ منٛز چھِ دۄشوَے نادان، یِم پانہٕ ؤنۍ کتھ کران، ژھٕنان اسہِ پانہٕ ؤنۍ بٲے بارنٮ۪ن بیٚیہِ جُدا کٔرِتھ۔ اسہِ ہا میوٗل موقعہٕ، ییٚمۍ سٕنٛدِ خوٗنن دیُت موقعہٕ، ییٚمۍ سٕنٛدِ رتن دیُت موقعہٕ۔ ناو چھُ أمِس سید علی۔ أمِس چھُ پننِس جدس امیر المومنین سۭتۍ کینٛہہ کتھٕ رلان۔ ٲخری کتھ کرٕ بہٕ وۄنۍ۔ أمِس چھُ ناو سید علی۔ أمِس یُس جد چھُ نا، تٔمِس چھُ ناو حضرت علی۔ امام معصوم، یہِ چھُ تٔمۍ سٕنٛدٮ۪ن غلامن ہُنٛد غلام، تٔمۍ سُنٛد فرزند۔ ناو چھُ یِمن دۄشوٕنی اَکُے۔ جدس تہِ ناو علی، فرزندس تہِ ناو علی۔ دۄشوے گٔے أکسٕے رٮ۪تس منٛز شہیٖد۔ جد تہِ آو شہیٖد کرنہٕ ماہِ مبارک رمضانس منٛزٕے، فرزند تہِ آو شہیٖد کرنہٕ ماہِ مبارک رمضانس منٛزٕے۔ جد کمو مور؟ یِمو جد شہیٖد کوٚر، تِموٕے کوٚر فرزند تہِ شہیٖد۔ بنو امیہ رلے یہوٗدٮ۪ن سۭتۍ۔ ژۄے کٔرٕکھ، جد مورُکھ۔ آز تہِ رلے بنو امیہ یہوٗدٮ۪ن سۭتۍ۔ مورُکھ فرزند۔ بیٛاکھ چیٖز چھُ رلان یِمن دۄن۔ بیٛاکھ چیٖز چھُ یِمن دۄن رلان۔ جد آو تشنہٕ دہانٕے شہیٖد کرنہٕ۔ روزدارٕے شہیٖد کرنہٕ۔ فرزند تہِ آو تشنہٕ دہان تہٕ روزدارٕے شہیٖد کرنہٕ۔ اسہِ رلیو بیٛاکھ چیٖز تہِ۔ ییٚلہِ جد ییٚمہِ دُنیا منٛز درٛاو، تٔمۍ سٕنٛدِ جایہِ بنووُکھ تٔمۍ سُنٛدُے نیٚچوٗ حسن مجتبیٰ۔ ییٚلہِ فرزند ییٚمہِ دُنیا منٛز شہیٖد گوٚو، أمۍ سٕنٛدِ جایہِ تہِ بنیو أمۍ سُنٛدُے فرزند مجتبیٰ۔ یہِ چھا اتفاق؟ یہِ چھُنہٕ اتفاق کینٛہہ، یہِ چھُ وعدے امیر المومنین۔ یہِ چھُ علی کران وعدٕ، ییٚمۍ تہِ زندگی مےٚ ہِش گُزٲر، بہٕ دِمس موت پانسٕے ہِش، بہٕ رلاون پانس سۭتۍ۔ وۄنۍ گوٚو، أمِس چھِ وۄنۍ بیٚیہِ تہِ کینٛہہ چیٖز رلان، تِم چھِس بیٚکِس جدس امام حسینس سۭتۍ رلان۔ ترٛٮ۪ن دۄہن ڈولُن تتہِ۔ بیٚیہِ چھُس بیٛاکھ چیٖزا اکھ رلان، سُہ گوٚو کہِ أمۍ سٕنٛدۍ جدن، امام حسین علیہ السلامن وٕچھ پننیو أچھو سٲری نیران گۄڈٕ پتہٕ اکہِ اکہِ۔ سارنٕے ہُنٛد داغ وٕچھُن، تھووُن سیٖنس منٛز، پتہٕ روٗد کُنُے زوٚنُے، پتہٕ درٛاو پانہٕ تہِ۔ أمۍ تہِ وٕچھ سٲری داغ، حسن نصراللہ سُنٛد داغ، قاسم سلیمانی سُنٛد۔ وۄنۍ ونہٕ ہا بہٕ ٲخری کتھ، أمِس چھِ اکھ بٔڑ بار مشابہت حضرت عباسس سۭتۍ۔ حضرت عباس سۭتۍ کیٛاہ چھُس رلان؟ تِم گٔے بازو آیِس شہیٖد کرنہٕ۔ اکھ بازو اوسُس زندگی منٛزٕے شہیٖد گوٚمُت، شہیٖد گژھنہٕ پتہٕ آس دوٚیِم بازو تہِ شہیٖد کرنہٕ۔ یہِ چھُس رلان حضرت عباسس سۭتۍ۔ توے دپان، ییٚلہِ کربلاہس منٛز واقعہ کربلا گوٚو، واقعہ کربلا گوٚو، اکھ ہاتفیہ آو صدا دِوان، ووت مدیٖنہٕ۔ مدیٖنہٕ ژاو مسجد نبوی اندر۔ بڑِ بڑِ دیُن آلو، دوٚپُن، "ایھا المسلمون، مسلمانو، شۄنٛگتھٕے چھُوا وُنہِ؟ حسین ہا مورُکھ کربلاہس منٛز۔ حسین مورُکھ کربلاہس منٛز۔" تمام مدیٖنٕکۍ لوٗکھ درٛاے ماتم کران کران، ودان ودان، یِتھ پٲٹھۍ اوترٕ اسہِ بوٗز نا، یہِ مورُکھ مظلوٗم۔ یعنی أمۍ سٕنٛدِ خوٗنہٕ سۭتۍ، أمۍ سٕنٛدِ مرنہٕ سۭتۍ ووت کربلہٕکِس زخمس کرول تھوٚد۔ مدیٖنٕکۍ سٲری درٛاے ماتم کران کران، وٲتۍ مسجد نبوی منٛز۔ رٮ۪وایتن منٛز چھُ اکھ بُزرگ خاتوٗنہ درٛایہِ آسہٕ ڈکھوان۔ اکھ بُزرگ خاتوٗنہ درٛایہِ آسہٕ ڈکھوان۔ یہِ چھےٚ بُڈٕ، أمِس چھُ کمرس خم۔ یہِ تہِ وٲژ مسجد نبوی منٛز۔ ووٚنُن أمِس ہاتفیس، "ہاتفیہ، یہِ کیٛاہ چھُکھ ونان؟ کُس ہیوٗ مورُکھ؟" أمۍ ووٚنُس، "بی بی، ژےٚ بوٗزُتھ نا، حسین ہے مورُکھ۔" دوٚپنَس، "نہ، مےٚ بیٚہہِ نہٕ یہِ کتھ، کُس حسین؟" دوٚپنَس، "ژےٚ چھے نہٕ شاید پَے، اے بیٖب، جناب زہرا سُنٛد نوٗرِ دیٖد، فاطمۃ الزہرا سُنٛد نوٗرِ نظر، رسوٗلِ خۄداے سُنٛد نوٗرِ عین، ییٚمِس رسوٗلِ خۄدا للوان اوس آسان، گاہے پننٮ۪ن شانن پٮ۪ٹھ، گاہے پننہِ کۄچھِ منٛز، سُے مور یزیٖدن کربلاہس منٛز۔ سُے مور یزیٖدن کربلاہس منٛز۔ سُے حسین۔" دوٚپنَس، "نہ،" أمۍ بیٖبی ووٚننَس، "یہِ کتھ چھَم نہٕ بیٚہوان، ژٕ چھُکھ دَپان حسین مورُکھ، مےٚ وَن أکِس سوالَس جواب۔ مےٚ وَن، ییٚلہِ سُہ حسین، ییٚمۍ سٕنٛز ژٕ کتھ کران چھُکھ، ییٚلہِ سُہ حسین مورُکھ، مےٚ وَن، عباس اوسا زِندَے؟" تۄہہِ ووٚنوُ حسین آو مارنہٕ، مےٚ بیٚہہِ نہٕ یہِ کتھ۔ تٔمۍ سُنٛد بوے ابو الفضل عباس اوسا زِندَے؟ دوٚپنَس، "نہ بیٖب، گۄڈٕ آو عباسٕے مارنہٕ۔" ہاتفیہ، مےٚ وَن تَوَ ٲخری سوالَس جواب۔ مےٚ وَن، ییٚمہِ وِزِ عباس مورُکھ، شانہٕ ٲسۍ سا سلامتھٕے؟ دوٚپنَس، "نہ بیٖب، شانہٕ آیَس قلم کرنہٕ۔ اکھ تیٖرا اکھ گوٚس پیوستہٕ أچھ منٛز، پتہٕ ویسریو گُرِ۔" دپان، یہِ بیٖب چھَنہ، یہِ پیٚیہِ بُتھِ کِنۍ پتھر۔ امہِ پیٖری خاتوٗنہِ لوگ ماتم کرُن۔ امہِ ہاتفین ووٚنس، خاتوٗن، ژٕ کیازِ چھکھ ماتم کران؟ ژےٚ کُس موٗدُے؟ ژےٚ کیٛاہ وٲتی ہی عباس؟ دوٚپنس، ایا ہاتفیا، کیٛاہ ووٚنتھم، یہِ کیٛاہ ووٚنتھم؟ پرٛزنٲوتھس نا، بہٕ چھَس ام البنین، بہٕ چھَس عباسٕنۍ موج۔ اے، میٲنِس عباس آیا شانہٕ ژٹنہٕ؟ میٲنِس عباسس گوٚوا تیٖر أچھ منٛز پیوستہٕ؟ ہاتفیا، مےٚ وَن تہٕ آسنہٕ، تٔمِس نے نرے آسنہٕ۔ مےٚ وَن، تٔمۍ کِتھ پٲٹھۍ کوٚڑ تیٖر پننہِ أچھ منٛز نٮ۪بر؟ ہاتفی، مےٚ وَن، ییٚلہِ گُرِ وٮ۪سرو میون عباس، مےٚ وَن، ییٚلہِ کانٛہہ تھزِ زَرِ بۄن پٮ۪وان چھُ، سُہ چھُ پنٕنۍ بازو دِوان زٔمیٖنس۔ مےٚ وَن، میٲنۍ عباسن کیٛاہ کوٚر تَمہِ وِزِ؟ مےٚ وَن، میون عباس کِتھ پٲٹھۍ وٮ۪سریو گُرِ؟ مےٚ وَن، میون عباس کِتھ پٲٹھۍ وٮ۪سریو گُرِ؟ توے ٲس ام البنین بناوان پتہٕ شبیہ حضرت عباس نہِ قبرِ ہٕنٛز۔ پتہٕ ٲس گژھان تٔتھۍ قبرِ پٮ۪ٹھ راتس دۄہس ودان، دپان ٲسٕس، عباس، مےٚ ہا ووٚنُکھ ژےٚ کٔرۍ ہے گُلۍ جُدا۔ عباسا لٔجیا موج، مےٚ نہ اوس نہٕ بیٚہوان ژےٚ چھے گُلۍ جُدا کٔرمٕتۍ۔ ییٚلہِ پتہٕ بوٗزُم جناب زینبس چھکھ سر ژادر نِمٕژ، پتہٕ گوم یقیٖن، پتہٕ گوم یقیٖن، خبر روزِ عاشورہ اگر ام البنین پٲٹھۍ وٕچھے حضرت عباس ییٚلہِ مشک بڑو تہٕ واپس آو، امام حسینس اوس ناز حضرت عباسس پٮ۪ٹھ، حضرت عباس پٮ۪ٹھ اوس ناز۔ مگر سُے عباس ییٚلہِ گُرِ وٮ۪سریومُت آسہِ، گُرِ پتھر پیومُت آسہِ، پتہٕ آسن آلو دیُتمُت امام حسینس، یا حسین، أچھن ما سورے گاش، کمرس ما گٔے خم؟ مقتل کیٛاہ لیکھان؟ ٲخری کتھ کر۔ مقتل لیکھان، ییٚلہِ حضرت عباس وٮ۪سریو گُرِ، دپان، مظلومِ کربلا روٗد کُنُے زوٚنُے، کُنُے زوٚنُے، کُنُے زوٚنُے روٗد، درٛاو خۭمہٕ نٮ۪بر، ڈوٚکۍ ڈوٚکۍ امام حسین پکان، ڈوٚکۍ ڈوٚکۍ مظلومِ کربلا، دپان، حسین درٛاو، عباس، مےٚ وَن لر کتہِ ترٛٲوٕتھ؟ حسین روٗدُے کُنُے زوٚنُے، حسین روٗدُے تنہا۔ دپان، سید الشہداء، بٲے متہِ نیران، گاہے دٔچھُن پٮ۪وان مولا، گاہے کھووُر پٮ۪وان مولا، دٔچھُن ونان یا عباس، کھووُر ونان یا عباس۔ امام حسینٕنۍ مظلوم۔ یُس اوس پیشوایہِ عالم، مقتدایہِ محترم۔ زوٗدان رسول سُنٛد۔ رسول سُنٛد امام حسین در صحرائے کربلا تنہا۔ رسول سُنٛد ظلمٕچ جماعت۔ بے کتابو کوفی بے کتاب۔ اقتدا کوٚرہس۔ ہاے ہاے رنجہِ ؤنِو ابو ترابو۔ ابو ترابو۔ امام حسین تنہا در صحرائے کربلا۔ ییٚلہِ امام حسین تنہا روٗد، درٛاو امام حسین ٲخری مرتبہٕ در صحرائے کربلا۔ اما ییٚلہِ دٔچھُن ترٛووُن نظر، اَتہِ اوس نہٕ کانٛہہ۔ کھووُر ترٛووُن نظر، نہ حضرت عباس۔ کِتھ کٔنۍ ودان امام حسین؟ اوسُس اَکہِ کَنہِ ترٛٲوِتھ لار علی اکبر، علی اکبر۔ پہلوانٕے بیٚیہِ تہٕ کَرِ امام حسین روٗد تنہا۔ اما عزادارو ییٚلہِ درٛاو، پتہٕ پتہٕ درٛایس جناب زینب لیلہٕ کران۔ اوسُس اَکہِ کَنہِ ترٛٲوِتھ لار علی۔ اَکہِ کَنہِ حضرت علی اکبر، بیٚیِس کَنہِ حضرت عباس علیہ الصلوۃ والسلام۔ ییٚلہِ درٛاو امام حسین، پتھ کُن ترٛٲوٕن نظر، جناب زینب پھیٖر واپس خیمہٕ برس کُن۔ اما عزادارو اکھ صدا لوے امام حسینن، صدا لویُن یا فرسان ریجا، اے میانیو شیر دلو کوٚت گٔیوم؟ حضرت عباس کوٚت گوم؟ علی اکبر کوٚت گوم؟ ووٚتُن میانہِ پاک۔